وٕچھِو یہِ ذلیل اِنسان کیٛاہ چھُ کران۔ یورٕ چھُ دروٗد چلان، وٕچھِو یہِ کیٛاہ۔ السلام علیکم دوستو، یہِ ویڈیو چھُ أکِس حیران کُن واقعہ، یعنی یُس سرینگر لال بازارس منٛز سپدیو۔ دوستو، اتہِ کیٛاہ چھُ گوٚمُت، امہِ برونٛٹھ ونو بہٕ تۄہہِ۔ یہِ چینل تھٲیزیو سبسکرائب کٔرِتھ، کیٛازِ کہِ کشمیٖرٕچ ہر کانٛہہ اپڈیٹ چھِ یتھ پٮ۪ٹھ یِوان۔ چلو ویڈیو کرو سٹارٹ۔ دوستو، تۄہہِ آسیو پتہ، راتھ اوس جمعہ محمد، سٲری لُکھ ییٚلہِ نمازِ گٔے تہٕ یِم بدبخت انسانن کیٛاہ کوٚر۔ دوستو، تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویڈیو کلپ، یہِ ہاوو بہٕ تۄہہِ سکریٖن پٮ۪ٹھ۔ وٕچھِو دوستو، وٕچھِو یہِ کِتھ پٲٹھۍ چھِ اژان اتھ دُکانس منٛز۔ گۄڈٕنیتھ چھِ یہِ شٹل کھُلاوان۔ وٕچھِو، وۄنۍ چھِ یہِ گۄڈٕنیتھ اورٕ یورٕ دِوان نظر تہٕ پتہٕ چھِ یہِ گژھان ڈایرس کُن، یتھ منٛز پونٛسہٕ چھِ تھاوان دُکاندار۔ یہِ چھُ اوسمُت اکھ ہارڈویر دُکان، یُس زن اوس لال بازار سرینگرس منٛز۔ وٕچھِو، یہِ چھُ اتھ منٛز کڑان کیٛاہ تام، کٔڑۍ أمۍ پونٛسہٕ۔ وٕچھِو، یہِ کیٛاہ کرِ اتٮ۪تھ پتہٕ۔ یہِ چھُنہٕ منٛدچھان کِہیٖنۍ۔ وٕچھِو دوستو، بیٚیہِ چھُ یہِ مُسلمان، ژوٗر کرٕنۍ چھِ بالکل اسلامس منٛز حرام۔ سون مذہب چھُنہٕ اجازتھے دِوان ژوٗر کرنس، یوٗت چھُ سون پاک مذہب۔ دوستو، اتٮ۪تھ چھِ یہِ کران ژوٗر، سٲری لُکھ چھِ آسان نمازِ۔ وٕچھِو، کٔڑۍ أمۍ کیٛاہ تام پونٛسہٕ وونٛسہٕ اتٮ۪تھ، واریاہ چیٖز کٔڑۍ أمۍ تہٕ بران چھِ یہِ پتہٕ چندس۔ تُہۍ تھٲیزیو اصل پٲٹھۍ نظر۔ پتہٕ چھِ یہِ لاسٹس، دیٖزیو نظر، یہِ چھُ وٕچھان بیٚیہِ سی سی کیمرا، چھِ أمِس پتہ آسان اتہِ سی سی کیمرا۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، سٲری لُکھ ٲسۍ گٔمٕتۍ نمازِ تہٕ تِمو اوسُکھ پنُن دُکان تھوٚومُت یَلہٕ۔ یہِ ذلیل انسان ژاو کٔمِس تام سٕنٛدِس دُکانَس منٛز لال بازار سرینگرَس منٛز۔ أمۍ چھِ أمِس کٔرمٕژ واریاہ ژوٗر۔ تۄہہِ وٕچھِو یَتھ ویڈیو کلپہِ منٛز تہِ، سوشل میڈیاہَس پٮ۪ٹھ اوسُکھ ترٛوومُت، اگر کٲنٛسہِ یُد آسہِ یا کانٛہہ انفارمیشن أمِس مُتعلِق آسہِ، کانٛہہ آسہِ أمِس زانان تہٕ سُہ کٔرِن کنٹیکٹ۔ باقی دوستو، ویڈیو کٔرۍزیو شیئر، بیٚیہِ کٔرۍزیو یہِ چینل سبسکرائب۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔